Oi, کیاہ کرو وے وچھ ٲلوٕ زچہِ کیاہ چھِ ونان رنکھ کیاہ پتہٕ چھِم شامس ونان اکھ اڑٕ ژوٚٹ چھِ ونان ممی تیٖلٕے نے چھُم نہٕ یہِ کیاہ چھی مژٕرٛانٛگن روٚستُے سیُن بیاکھ چھس ونان زن چھُ سُے وٲے وٕچھ کیاہ کرم وۄنۍ چھم اورٕ پکان کرے مےٚ تہِ بےعزتی ہاے ہاے ویسے رونٕکۍ پٲٹھۍ دۄدٕ رٲونس مےٚ باسان لاسٹس منٛز گژھِ مےٚ حبکوتٕنۍ ہِنٛز بٲش خۄدایہِ کرکھ نا رحمت آز چھِ سُہ پکان کنہٕ چھال ٹھیٖک پٲٹھۍ اصل پٲٹھۍ بیٚہو پتھر لٔجے موج پنٕنۍ بلٲے چٲنِس مٲلۍ سٕنٛدٮ۪ن نامن چھَس دِوان فُتوا تعٲریٖف کران اتھ کھٮ۪وان چھکھ نا اہن مےٚ کیاہ ووٚن نہ بٕے حظ چھَس پھٹان بٕے تیٚلہِ کیاہ أسۍ چھا کھٮ۪وان ژٕ چھکھ نہ کھٮ۪وان وٕچھ رۄہن دۄدٕ بہٕ تہِ ہا دۄدٕ رٲوٕس گرا چھا ونان ممی ہٹن بٕے چھسا مُلٲزِم مٲلِس بٔنۍزِ ژےٚ اوسُے نہ ہوٹلُک عادت کھٮ۪نس اہن کھٮ۪ناونس ماجٲے گۄڈٕ دپنم بہٕ ہیٚکہِ نِمس شاپِنٛگ کمپٕلیکس ممبے دہلی مےٚ نہ ہٲو نہٕ تٔمۍ بارہمولہٕچ وتھ اَدے وَلے سٕنٛدۍ بلاے سۭتی اَتہِ دِتے رۄپیہِ ساس کیاہ رۄپیہِ ساس ہے منٛدچھان چھُکھ گرِ چھسا نیران بہٕ کیاہ ماڈل زٔنۍ چھسا وَلے بہٕ دِ بہٕ کیاہ مےٚ چھُ یور گژھُن مٲلِس منٛگزِ ہے ہے دِ وۄنۍ سۄے چھِ یِہے یورٕ وَنوس کیٚنٛہہ اورٕ لگاوا جٔجیٖر جٔجیٖر کیاہ کار چھُ مےٚ تہِ وَس عُمرِ بارہا وَس مےٚ جٔجیٖر گوٚبرا ہَتہ ووٚن مےٚ زٕ وَلہ وۄنۍ دِمہٕ بہٕ کیاہ کرٕ رٹھ ژھۄپہٕ کٔرِتھ رٔٹزِ رۄپیہِ ساس بوزٕ آرام سان آسہِ تھا رۄپیہِ دہ خرچاوان وٕچھ مول نہ چھُے نہٕ چون مےٚ ہاوان رۄپاے صرف ہا چھُم پامہٕ دِوان بہٕ کیاہ مالِم چھَسا ساران وَنان اوسام بہٕ بَرے ایس ایس بی یَس کیاہ تام فارم اَدٕ نیر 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 لَگے نیر آے خۄداے نارس ہا چھَس نَرِ دِوان تہٕ کیاہ چھَس کران خبر ژٕ کیاہ نارس چھکھ نَرِ دِوان کیاہ چٲنۍ رۄہن تَتمہٕ چھَس رَنان یِمن ٲلوٕ سۭتۍ گوٚو مےٚ ہے مےٚ کھٔتۍ ٲلوٕ کُلۍ ہے بیٚیہِ کیٚنٛہہ رٔنجی چٲنۍ تِم شاپِنٛگ محل اَن ریسٹورنٛٹ ہوٹل اَن چٲنۍ ہے ژےٚ کیازِ یِم مینٛگہٕ دَزان آز دَزنم نہ ہے مےٚ وَن تہٕ ژےٚ اکھ یِم ٲلوٕ شُک سوارے گوٚژھ نہٕ ییٚتہِ کِہینۍ وۄنۍ ہنا ہا بہٕ روٗدُس یِمن سَتن ؤرین اَنان آے میانہِ خۄدایہِ آے میانہِ خۄداے کیاہ کَتھ چھِ زانٛہہ اوسُے نہٕ ژےٚ ییٚتہِ ژےٚ اوس ژےٚ کیاہ ژوٚکُے یِمو ڈراما وَرٲے آے میانہِ خۄداے ہے بدل کیٚنٛہہ بلایا رٔنجی وَنم پَنٕنۍ کَلہِر آے میانہِ خۄداے کران چھَم آوہم نہ پھیٖرِتھ گۄڈٕ دِتا یَتھ نظرِ ہنا ہُہ جنٛدا اوسُے آمُت یہِ کیاہ بلایا علی جنٛد یوٗت علی جنٛدا اوسُے آمُت نیٚچِس اَتھا پَرنٲیزِ تُلہٕ دۄہ گٔے یِمے ڈراما تٔمۍ سٕنٛدۍ لوگُکھ بَلاے کیاہ کوٚرنے دۄہے ٲسہَس پَتہٕ رۄپیہِ ساس اوسُم ژھانٛڈان سُہ تہِ نہ بَنیوم سُہ تہِ اَنہِ دوٚپُن پاپا چھُس نہٕ بہران منٛگنَسٕے سُہ تہِ دیُتمَس نہٕ پٔنٛدۍ کوٚڑمَس مےٚ کَتہِ ووٚن ژٕ اوسُکھ نیندن ماجہِ پتھر وٲے سورُے سورُے مۄنڈٕ کٹھ تٔمِس چھُے گوٚمُت کھیٚیہِ کھیٚیہِ وۄنۍ ماجہِ پٔتھرو کھیوٚو نہ تٔمِس چھُے گوٚمُت وۄنۍ کُس ٲسۍ بَچہِ کیاہ چھِ أمِس وَنان چٲنِس ڈاکٹر عبدُاللہ کھیٚیہِ کھیٚیہِ ہے تَلے مےٚ دِتے معٲفی ہے بہٕ کَتھٕ تاونَس ہے بہٕ کَتھٕ تاونَس ہے مےٚ کۄس سا بَلاے تاونَس لوٚگُکھ نہٕ ژٕ بہٕ لٲج تھَس پٔنٛدۍ حظ چھِ کوٚڑمُت باقٕیَن ہِنٛدۍ پٲٹھۍ آسہَکھ نا وٕنکٮ۪س ٲسی بَنیمٕژ کیاہ اَلبانہِ ہسا یہِ پٔٹ ٲسی گٔمٕژ مگر ییٚتہِ کیاہ مٲلہِ پۄتھر لوگوٕ ییٚتہِ کھیوٚن ییٚتہِ لوگُس کھیوٚن چھُ یِوان چھُ مےٚ دِیِو معٲفی مےٚ دِیِو قۄربٲنی